رحمان گوٚو سُہ صفت یُس رۄبن چھُ عام تھوٚمُت دُنیاہس منٛز۔ کیٛاہ چھُن تھوٚمُت؟ یعنی رحمانُک خاص تعلق چھُ دُنیاہس سۭتۍ۔ کتھ سۭتۍ؟ کیٛازِ؟ رحمان، یہِ گٔے عام رحمت، رحمان۔ رحیٖم گٔے خاص رحمت۔ رحمان کیٛازِ گٔے خاص رحمت؟ اللہ تعالیٰ ہن چھُ امیُک تھوٚمُت غلوٗبیت دُنیاہس منٛز۔ کیٛازِ؟ اللہ تعالیٰ چھُ دُنیاہس منٛز کٲفرن تہِ کھیاوان، یہوٗدٮ۪ن تہِ کھیاوان، عیٖسایَن تہِ کھیاوان۔ یُسُے رۄب سٕنٛز بغاوت کران، راتس رۄب چھُ رِزق بنٛد کران۔ کیٛازِ؟ رحمٲنی صفت۔ کیٛاہ؟ دپان، مگر قیامتس منٛز آسہِ رحمتِ خاصہ رحیٖمی صفتس منٛز پروردگار۔ کتھ منٛز؟ تہِ کیٛاہ مطلب گوٚو؟ یعنی تتہِ کرِ سُہ صرف مومنن پٮ۪ٹھ رحم۔ کٕمن پٮ۪ٹھ؟ مُسلمانن پٮ۪ٹھ، مومنن پٮ۪ٹھ۔ اصل رحم آسہِ مومنن پٮ۪ٹھ، مُسلمانن پٮ۪ٹھ تہِ آسہِ، مگر وقتی طور چھُ سزا تہٕ۔ البتہ اللہ تعالیٰ تھایہِ عام اعلان سفٲرشہِ ہُنٛد۔ کیٛاہ؟ کمہِ انداز گژھِ سفٲرش تتہِ؟ اللہ اکبر۔ ابن ماجہس منٛز چھُ، جہنمی لُکھ آسن صفس منٛز۔ کیٛاہ آسن؟ صفس منٛز۔ اورٕ نیرِ جنتی اکھ۔ یِمو جہنمیو منٛز دِیہِ اکھ تٔمِس کرٛٮ۪کھ، دَپٮ۪س، "ہو جنتیو۔" سُہ دَپٮ۪س، "کیٛاہ ہو؟" دَپٮ۪س، "تَلہ یوٗرۍ وَلہٕ۔" آو سُہ جنتی۔ دَپٮ۪س، "ہتا بہٕ پرٛزنوتھ ہسا۔" سُہ دَپٮ۪س، "نہ۔" دَپٮ۪س، "ژےٚ چھیا پَے، بہٕ نہ اوسُس نٮ۪مازِ گُزار کینٛہہ، بہٕ لوٚگُس تاونَس۔" کیٛاہ لوٚگُس؟ "ژٕ ہا اوسُکھ نٮ۪مازِ گُزار، ژٕ بچووُکھ۔ مگر مےٚ چھُکھ ژٕ دُنیاہَس منٛز اَکہِ دۄہ وضوٗ کرنومُت۔" کیٛاہ چھُ مےٚ کوٚرمُت؟ یا چھُ اَتھٮ۪ن مُراد، اورٕ کانٛہہ نٮ۪مازِ گُزار دوٚپُن، "ہے، وضوٗ دیٖوا کرنہٕ؟" مےٚ دوٚپُس، "ہے، کیٛاہ حظ باتھ روٗم، ہے، شٲہی کر سا۔" دوٚیِم مُراد چھُ اَتھٮ۪ن کانٛہہ نٮ۪مازِ گُزارا، تٔمِس دیُتُن آب پھیوٚر برونٛٹھ کُن، یا ترٛوونَس آب، تٔمۍ کیٛاہ کوٚر؟ چھُنہ کُنہِ ساتہٕ أسۍ پھسان کُنہِ جایہِ نلکس تل، تتہِ نہٕ آسان کٕہٕنۍ۔ وۄنۍ دپان پتہٕ کٲنٛسہِ، "ہا، تَل سا ییٚتہِ گیٹ۔" سُے دِوان گیٹ، أسۍ کران وضوٗ۔ سُہ چھُ پانہٕ ژلان تہٕ پانہٕ نہٕ پرنٕے۔ دپٮ۪س، "مےٚ کرنووُکھ نا وضوٗ؟" یہِ بنٛدٕ گژھِ رۄبس، دپٮ۪س، "رۄبا، فلٲنۍ شخصن چھُس بہٕ دُنیاہس منٛز اکہِ لٹہِ کیٛاہ کرنومُت؟ بہٕ کرٕ ہا أمِس سُفٲرِش، سُہ ترٛاوتن یَلہٕ۔" اللہ تعالیٰ فرمایس، "نیر اَنُن جہنم منٛز کٔڑِتھ، ترٛاوُن جنتس منٛز۔" کیٛاہ ترٛاوُن؟ اللہ۔ یعنی یوٗت اعلان تھٲے رۄب خاص رحمت۔ مارِ نہٕ پروردگار کینٛہہ۔ مگر مسلہٕ چھُ، نیکی گژھِ نہ کٔرمٕژ آسٕنۍ یۄس تتہِ بہانہٕ انو۔ رحمتِ حق بہانہ می‌جوید۔ اللہ تعالیٰ ژھانڈان کیٛاہ؟ بہانہٕ۔ ییٚمۍ نہٕ وۄنۍ 40 ؤرین نہ پٔرٕن نٮ۪ماز، کٕہٕنۍ نیکی کٔرٕن نہٕ۔ یہِ اوس نٮ۪مازِ دپان، نعوذ باللہ، یہِ گٔے ورزش۔ شرابس اوس دپان، دپان اوس، ہے، میوٗٹھ، مٔدُر۔ پھُکی کامہِ اوس دپان، یہِ چھُ رۄب سٕنٛدِ طرفہٕ مےٚ گُر اکھ، یہِ دولت۔ ڈرٛیٖم الیون اوس دپان، یہِ چھُ حلال۔ مطلب، بہانہٕ گژھِ نہ کم از کم انسان بچن پتہٕ تھاوٕنۍ کانٛہہ۔ مطلب، توبہٕ نہٕ زٕہٕے کرُن، ندامتھٕے نہٕ گژھٕنۍ۔ حالانکہ بہٕ چھُس دپان، یہِ چھُس بہٕ لاسٹ کلمات ونان، یُس اللہ تعالیٰ سُنٛد روزِ محشرس منٛز تہٕ اکہِ لٹہِ مانہِ نہ تتھٮ۪ن، تٔمِس تہِ کرِ نہٕ ضایع پروردگار۔ ترمذیس منٛز چھُ حدیث، مُسلمان زٕ آسن دزان جہنمس۔ کتھ؟ جہنمس۔ تِم تُلن جہنم منٛز کرٛٮ۪کہٕ ناد۔ اللہ تعالیٰ فرمایہِ، تَلہ یِم أنِو یوٗرۍ کٔڑِتھ۔ آیے کٔڑِتھ۔ اللہ تعالیٰ فرمایہِ تِمن پتہٕ، تۄہہِ کیٛازِ تُلوٕ یہِ شور؟ تِم کرن عرض، یا اللہ، اسہِ تُل شور امہِ موٗجوٗب، اسہِ دوٚپ، أسۍ دپہوے، اسہِ ترٛایکھ یَلہٕ، اسہِ پٮ۪ٹھ کرکھ رحم۔ اللہ تعالیٰ فرمایکھ، تۄہہِ پٮ۪ٹھ چھُ رحم میون یِہوٚے، تُہۍ گٔژھِو توٗرۍ ییٚتہِ تۄہہِ مےٚ تھٲمٕتۍ۔ یعنی کوٚت؟ اکھ نفر نی دَو، کیٛاہ نی؟ سُہ دی نہٕ پتھ کُن نظر۔ بیٛاکھ نفر ترٛایہِ اکھ قدم، دی پتھ کُن نظر۔ بیٛاکھ قدم، دی پتھ کُن نظر۔ بیٛاکھ قدم، دی پتھ کُن نظر، مگر سُہ انصاف بُتھ تھٲیِتھ۔ سُہ انصاف بُتھ چھو تۄہہِ پَیی؟ اللہ تعالیٰ فرمایہِ، تَلہ یِم أنِوکھ تُہۍ بیٚیہِ یوٗرۍ۔ آے اَننہٕ۔ رۄب فرمایہِ أکِس، مے ووٚن جہنمس چھُ گژھُن۔ ژےٚ کیٛازِ تُجُتھ دَو؟ ژےٚ ٲسٕے نا پَے ژےٚ کوٚت چھُے گژھُن؟ نہ حظ، جہنم چھےٚ سہل کتھا۔ دَپٮ۪س، رۄبا، مےٚ ما مون دُنیاہس منٛز زٕہٕے چون۔ مےٚ دوٚپ، آز چھُ شوٹھس دزنہٕ تہٕ دزنُے۔ آز مانہٕ بہٕ چون اکہِ لٹہِ۔ بہٕ ژھٕنہٕ وۄٹھ۔ کیٛاہ ژھٕن؟ اللہ تعالیٰ فرمایس، کاش ژےٚ دُنیاہس منٛز آسُن ہمیشہِ مونمُت میون۔ نیر وۄنۍ، وۄنۍ مونُتھ وٕنکیٚس، یہِ تہِ کرے نہٕ ضایع۔ نیر جنتس۔ اللہ اکبر۔ کیٛاہ نیر؟ یعنی اکھ کٲم مٲنِتھ۔ ہُمِس فرمایہِ رۄب، ژٕ کیٛازِ اوسُکھ یہِ قدمس پٮ۪ٹھ نظرا دِوان، قدم ترٛٲوِتھ؟ دَپٮ۪س، رۄبا، بہٕ اوسُس نظرا نظرا دِوان، بہٕ اوسُس دَپان، ژےٚ گژھی وٕنہِ انصاف، ژٕ کَرٮ۪کھ مےٚ وٕنہِ آلو۔ اللہ تعالیٰ فرمایس، "ژٕ گۄناہ گار چھُکھ، ژےٚ چھُیا وُنہِ اُمید کانٛہہ مےٚ پٮ۪ٹھ؟" دَپٮ۪س، "رۄبا، گۄناہ گار چھُس، مگر نا اُمید نہٕ۔ مےٚ حض چھُ پوٚرمُت قرآن پاکس منٛز، إن رحمتي سبقت غضبي، چٲنۍ رحمت چھِ چٲنِس غضبس پٮ۪ٹھ غٲلب۔" رۄبا، ژےٚ قرآنس منٛز گۄڈٕنیتھٕے اوسُتھ ووٚنمُت، بسم اللہ الرحمن الرحیم، ژٕ چھُکھ رحمان تہٕ رحیم، بہٕ کتھ کھوژٕ ہا؟ تتہِ کتہِ اوس قہار لیکھِتھ؟ تتہِ کتہِ اوس جبار لیکھِتھ؟ تتہِ اوس گۄڈٕنیتھ کیٛاہ لیکھِتھ؟ رحمان تہٕ اللہ۔ اللہ تعالیٰ ہن کیٛازِ بسم اللہ منٛز رحمان تہٕ رحیم ترٛوومُت؟ یعنی میٲنۍ بندٕ گژھن نہٕ کھوژٕنۍ کینٛہہ۔ یِمن گژھِ گۄڈے باسُن، ییٚمۍ سُنٛد أسۍ قرآن درٛاے نا پرنہِ، سُہ چھُ رحمان، سُہ چھُ اللہ اکبر۔ نتہٕ چھُنہ اللہ تعالیٰ ہس ناو قہار، جبار چھُس نہ ناو۔ بسم اللہس منٛز چھُنہ تھوٚمُت کانٛہہ نامہِ مبارکہ تِمو منٛز۔ ما کیٛازِ؟ تاکہِ یِمن بندن گژھِ نہٕ باسُن سُہ چھُ ظٲلِم۔ نہ، نہ، یِمن گژھِ ہمیشہ اکھ اُمید روزٕنۍ۔ گۄناہ کٔرِتھ گژھن نہٕ یِم نا اُمید گژھٕنۍ۔ ییٚلہِ یِم توبہٕ کرن، یِمن گژھِ روزُن ہمیشہ بسم اللہس منٛز چھُ گۄڈے رحمان تہٕ رحیم۔ بلکہِ اگر کانٛہہ کٲفِر یِمن ونہِ، تُہنٛدِس رۄب سُنٛد تعارُف کیٛاہ چھُ؟ یِم دپن کٲفرس، ول سا پَر سا بسم اللہ۔ بسم اللہ گۄڈٕنیتھٕے، قرآن کھولنہٕ برونٛٹھٕے گژھِ تعارُف، میون اللہ چھُ رحمان تہٕ۔ دپٮ۪س، رۄبا، گۄناہ چھُم کشہٕ، مگر نا اُمید نہٕ کینٛہہ۔ نظر اوسُس امی دِوان، ژےٚ یی وٕنۍ انصاف۔ اللہ تعالیٰ فرمایس، میٲنِس رحمتس پٮ۪ٹھ چھیا نظر؟ آ، بالکل۔ رۄب فرمایس، ول سا تیٚلہِ، تیٚلہِ ولتھ ژٕ بہٕ رحمتس منٛز، تیٚلہِ کرے دستگیٖری، نیر سا ژےٚ تہِ مغفرت۔ اللہ تعالیٰ کرِ أمِس تہِ معاف۔ مگر بشرطے کہِ ندامت۔ کیٛاہ؟ بہٕ ونہٕ نہٕ تۄہہِ گۄناہ گژھِ نہٕ۔ نہ حض، سُہ کُس چھُ یس نہٕ گۄناہ گژھن؟ گۄناہ گژھن نہٕ صرف فرشتن، گۄناہ گژھن ژےٚ مےٚ۔ ضروٗری کتھا، بہٕ چھُس زیادٕ گۄناہ گار۔ اکھ گوٚو ونُن، دِکھاوا، بہٕ چھُسو حقیٖقت تۄہہِ ونان، واللہ العظیٖم، اتھ پٮ۪ٹھ کھٮ۪مہٕ بہٕ قسم۔ مگر نا اُمید کیٛازِ گژھو؟ گۄناہ گوٚو، توبہٕ کرو۔ توبہٕ کیٛازِ کرو نہٕ؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، گۄناہ کٔرِتھ چھُ انسانس لگان سیاہ داغ دِلس، اگر نہٕ توبہٕ کوٚرُن۔ پتہٕ ییٚلہِ بیٛاکھ گۄناہ کرِ، پتہٕ چھُ لگان بیٛاکھ دگ۔ پتہٕ ییٚلہِ بیٛاکھ گۄناہ کرِ، پتہٕ چھُ أمۍ سُنٛد دِل گژھان کرٛہُن۔ پتہٕ چھُنہٕ أمِس واز یِوان سمجھ۔ ییٚلہِ دِل گوٚو کرٛہُن، پتہٕ چھُنہٕ یہِ نٮ۪ماز پران کینٛہہ، پتہٕ چھُنہٕ یہِ قرآن پران کینٛہہ، دِل چھُنہ کرٛہُن۔ کاش ییٚلہِ اکھ گۄناہ گوٚو، یہِ کرِ توبہٕ، گۄناہس گژھِ ہا اِریز، أمِس روزِ ہا دِل صاف، أمِس گژھِ ہا بار بار احساس، اگر یہِ گۄناہس سۭتۍ سۭتۍ کیٛاہ کرِ؟ توبہٕ کرِ۔ انشاءاللہ مےٚ چھُ اُمید، ییٚمہِ ساتہٕ تہِ گۄناہ آسہِ گژھان، توبہٕ آسو کران، ٹھیٖک چھا؟ باقٕے یِم ییٚتٮ۪ن کتھٕ ؤنۍ، اللہ تعالیٰ دِیِن صحیح فہم، صحیح سمجھ، عمل کرنُک توفیق۔ سورہ بقرہ۔